نکاح چھُ انسانس گۄناہ کٲری نِش بچان۔ کمہِ نِش؟ بے حیٲیی نِش چھُ نکاح بچاوان، بہرا روی نِش چھُ نکاح بچاوان، شرم گاہن چھُ حفاظت کران نکاح۔ مگر میانہِ جوان، ییٚلہِ ژٕ وۄنۍ نکاح کرنہٕ پتہٕ تہِ بیٚیہِ تِمے کامہِ کرکھ، ییٚلہِ ژٕ وۄنۍ نکاح کرنہٕ پتہٕ تہِ بیٚیہِ غٲر لڑکِیَن، غٲر خاتوٗنن سۭتۍ وۄتھ بیٹھ تھاوکھ، پتہٕ ییٚلہِ أمِس زنانہِ چوب دِکھ، مار دِکھ، زد کوب کرس، زنان دپان، "یہِ راتھ تام مےٚ سۭتۍ ٹھیٖک اوس۔" خاندارِنۍ دپان، "اچانک کیٛاہ گوٚو میٲنِس خاندارس؟ تعویٖذ ما کٔرِس کٲنٛسہِ، کٲنٛسہِ ما أنِس تعویٖذ؟" مےٚ دوٚپ، میٲنۍ بیٚنہِ، تعویٖذن ہُنٛد چھُ بہانے۔ دراصل چھُ لِنک گوٚمُت کپٲرۍ تام، دراصل چھُ ٹانکہٕ لڑیومُت کپٲرۍ تام۔ وۄنۍ چھنہٕ أمِس چٲنۍ ضروٗرت کینٛہہ۔ یہِ ٲس نا خٲہِش، یہِ خٲہِش مۄکلے۔ آ، ژٕ ٲسٕکھ أمِس أکِس ٹایمس ضروٗرت، وہ خواہش تو ختم ہو گئی، اب تجھے کیا کرنا ہے؟ أمِس چھُنہٕ وۄنۍ ژےٚ سۭتۍ کلام کرنس تہِ مزٕ یِوان، أمِس چھُنہٕ وۄنۍ ژےٚ سۭتۍ کلام کرنس تہِ مزٕ یِوان، گُفتار کرنس تہِ مزٕ یِوان، بیہنس تہِ مزٕ یِوان۔ ہتا میانہِ جوان، گوٚے کیٛاہ؟ 5 منٹن ہٕنٛدِ خٲہِشہِ خٲطرٕ کٔرٕتھ ژےٚ پنٕنۍ زندگی برباد، پنُن ٲخرت کوٚرُتھ برباد۔ رب چھُے دپان، "ولا تقربوا الزنا انه كان فاحشة وساء سبيلا۔" دوٚپنَے، زِناہس مہٕ گژھ قریب، بے حیٲیی مہٕ گژھ قریب، بہرا روی مہٕ گژھ قریب۔ میانہِ ربا، کیٛازِ؟ دوٚپُن، یہِ واتنایی نارِ جہنم کِس نارس۔ مگر نکاح کرنہٕ باوجود چھُکھ ژٕ یِم کامہِ کران۔ وٕنکٮ۪ن چھِنہ گژھان، سکینڈل چھِنہ چلان۔ خاندار آسان، خدا کی قسم، لڑکی، یہِ کران دۄن دۄہن، ترٛٮ۪ن دۄہن أمِس سۭتۍ اصل پٲٹھۍ کلام، ژوٗرمہِ دۄہ أمِس ژھُنان ترٛٲوِتھ۔ مےٚ دوٚپ، میانہِ نبی، وجہ دلیل؟ دوٚپُن، دراصل اس نے اپنی خواہش کے لیے نکاح کیا تھا۔ یہِ خواہش گژھِ نہٕ أمِس پوٗرٕ توٚتام، یوٚتام یتھ دُنیاہس منٛز زِندٕ چھُ۔ اگر أمۍ طریٖق سُنت مُطابق نکاح کرے، اگر أمۍ دپے، نہ، یہِ چھُ سُنت، تیٚلہِ گژھِ اتھ نکاحس منٛز میچھر۔ تیٚلہِ یی اتھ نکاحس منٛز میچھر، تیٚلہِ یی اتھ نکاحس منٛز رٕژر، تیٚلہِ روزِ ہا یِمن پانہٕ ؤنۍ ماے تہٕ۔ مگر یہِ چھُنہٕ نکاح امہِ موٗجوٗب یِوان کرنہٕ، یہِ چھُ خواہشات موٗجوٗب یِوان کرنہٕ۔ تمی چھُ 3 دۄہہِ، 4 دۄہہِ، 7 دۄہہِ، رٮ۪تۍ پٲٹھۍ اتھ نکاحس گژھان، خدا کی قسم، ددار منٛز۔ کۭژاہ کورِ واللہ، یِمن زن اورٕ خاندر کٔرِتھ، خاندارو ترٛایمژٕ واللہ، ہتا ودان، خدا کی قسم۔ راتھ ٲسٕم اکھ بچی کران فون، سیٚکہِ ڈافرٕ روزان، میانیو جوانو، خدا کی قسم، رویا ہے اس نے، رویا ہے اس نے۔ دوٚپُن، واے، از گٔے یِم 9 رٮ۪تھ پننِس مامس نِش بِہِتھ۔ ہا، مول تہِ گُزریومُت تٔمِس بچی۔ خدا کی قسم، دوٚپُن، خاندار چھُنہٕ ناوٕے ہٮ۪وان، خاندارس چھنہٕ پرٛژھ گٲرٕے، خاندارس چھنہٕ میٲنۍ ضروٗرتھٕے۔ مےٚ دوٚپمَس، بیٚنی، کِہیٖنۍ چھُنہٕ پرواے، فٲصلہٕ کرن وول چھُ ذاتِ ذوالجلال حضرت اللہ۔ وہ تو دنیا میں تجھے دھوکہ دے گا، مگر تٔمِس ما پتہ، تٔمِس ما خبر، تٔمِس ما خیال، مےٚ کٔمِس دیُت دھوکہٕ، مےٚ یتھ منٛز نکاحس منٛز پوٚر وٕنۍ۔ یا ایھا الذین آمنوا قولوا قولا سدیدا۔ اے ایمان انن والو، ییٚلہِ کلام ٲسِو کران، یہِ ٲسۍزیو پوٚز کران، صحیح کران، رُت کران۔ میانہِ جوانا، وٕنکٮ۪ن میٲنۍ ظہوٗر صٲبن کوٚر اقرار، دوٚپُن، نہ، بہٕ چھُس أمۍ سُنٛد نفس پننِس نفسس پٮ۪ٹھ کیٛاہ کران؟ یہِ ووٚن نا تۄہہِ تھی، یہِ کوٚر نا اقرار، یہِ لیوٚکھ نا، یہِ دیُت نا لیکھِتھ؟ دوٚپُن، آ، بہٕ چھُس أمۍ سُنٛد نفس کیٛاہ کران؟ ہتا وۄنۍ یہِ دٲدۍ لد آسہِ، یہِ صحیح آسہِ، یہِ رٕژ آسہِ، یہِ کٲنۍ آسہِ، یہِ لٔنٛڈ آسہِ، یہِ کَمہِ آیہِ آسہِ، میں نے اس کی ذمہ داری لے لی ہے۔ اب مجھے اس کا ساتھ نہیں چھوڑنا چاہیے۔ وقت کیو جوانو، یہِ کوٗر، ییٚمہِ کورِ مٲلۍ، خدا کی قسم، دانہٕ دانہٕ پٲدۍ، ہتا دانہٕ دانہٕ رٔچھِن۔ یہِ چھِ أمسٕے مٲلِس پتہ بہٕ کِتھ پٲٹھۍ چھُسن یہِ کوٗر پالان۔ یہِ چھِ أمسٕے مٲلِس پتہ بہٕ کِتھ پٲٹھۍ چھُسن یہِ کوٗر رچھان۔ ہتا گہے اپُز کران تہٕ کورِ پالان، گہے پوٚز کران تہٕ کورِ پالان۔ ہا میانیو جوانو، ییٚلہِ وۄنۍ یہِ بالغ چھِ گژھان، ییٚلہِ وۄنۍ یہِ بالغ چھِ گژھان، یۄس موج، خدا کی قسم، یۄس کوٗر راتھ تام ٲس أمِس مٲلِس ونان، بب میانیو ٹوٗپۍ والتا کلہٕ پٮ۪ٹھ بۄن، اتھ ہا چھُے مل کھوٚتمُت پانَے چھٔلِتھ۔ نۄشہِ پٮ۪ٹھ ما یِم دعویٰ؟ یہِ چھُ دعویٰ کٔمِس؟ کورِ پٮ۪ٹھٕے۔ یہِ کوٗر ونان مٲلِس، بابا، یہِ پھیرن کٔرتا نٮ۪بر پانے چھٔلِتھ۔ ہا، یہِ مول، ییٚمِس 30 ؤری گٔے پننہِ کورِ سۭتۍ وۄتھان بیٚہوان، گِنٛدان اسان، از چھُ 30 ؤرۍ بعد یہِ کوٗر تُلان، أکِس انجان انسانس حوالہٕ کران، ییٚمِس نہٕ یہِ راتھ تام زانٲنی اوس۔ مےٚ دوٚپمَس، میٛانہِ رۄبا، کتھ بُنیادس پٮ۪ٹھ؟ دوٚپُن، کلمہ لا الہ، ورنہ کوئی رشتہ نہیں۔ نتہٕ چھا زانان؟ یہِ دپان، یہِ تہِ چھُ مُسلمان، یہِ کرِ نہٕ غلط۔ یہِ کلمہٕ پرن وول، یہِ کرِ نہٕ غلط۔ یہِ نبی سُنٛد تواریٖخ پرن وول، یہِ کرِ نہٕ غلط۔ مگر واے میانہِ جوان، کوٚت گٔے سۄ مُسلمٲنیت؟ برونٛٹھ کالہِ ٲسۍ کران کٲم، یِم نکاح نامہٕ کتہِ ٲسۍ؟ ٲسیا؟ لیکھِتھ ٲسۍ نہٕ تھاوان یِم چیٖز، بلکہِ ٲسۍ ونان، "وَن سا دیُتُتھ مہر؟" "اہن حظ دیُتُم۔" پتہٕ اوس نہٕ سُہ ؤری وادن تہِ نکھٕ وسان۔ یہِ کتھ پٮ۪ٹھ اوس یِم کتھ پٮ۪ٹھ کران؟ توکل کتھ پٮ۪ٹھ؟ زبٲنۍ پٮ۪ٹھ۔ ہے دیُتُن مہر، أڑۍ بُزرگ آسن پرٛٲنۍ تِم تہِ یِمن مہر بقایا۔ پرٛٲنۍ بِچٲرۍ، تِمن ما ٲس پتہ؟ مگر میانہِ جوان، یہِ مہر ٲسۍ ادا، یہِ چھُ ضروٗری۔ یہِ مہر ٲسۍ دِوان، کیازِ نبی پاک علیہ السلامس نِش آو اکھ شخصا، دَپان، ٹاٹھہِ نبی، بہٕ تہِ حظ کران نکاح۔ دَپان، اے میانہِ یار، نکاح کرکھا؟ اہن حظ یا رسول اللہ، بہٕ کرا نکاح۔ دَپان، مہر چھُیا؟ دَپان، یا رسول اللہ، مےٚ نہ حظ چھُ مہر۔ میانہِ نبی، مےٚ نہ حظ چھُ مہر۔ دَپان، نیرُ گرِ دیُن نظر، کانٛہہ ششتُرٕ وٲج ما چھے؟ سۄے اَن در خدمت جناب محمد رسول اللہ۔ نبی ہتھا یی تٔتھۍ واجہِ مہر۔ فرماوان، یہِ درٛاو گرِ، گرِ دِژٕن ژھٲنٛڈ۔ دَپان، میانہِ نبی، مےٚ نہ حظ چھُ مہرٕے تتہِ، ششتٕر وٲج تہِ نہ حظ چھِ۔ دَپان، نیرُ گژھُ دوٚیُم لباسا وٕچھُ گرِ ما چھُے، سُے اَنُ، سُے ہا تھاوَے مہر۔ فرماوان، یہِ درٛاو گرٕ، گرِ دِژٕن نظر۔ دَپان، میانہِ نبی، مےٚ چھُ اکُے لباس، یِہوٚے چھُس چھلان، یِہوٚے چھُس ہۄکھناوان، پتہٕ چھُس یِہوٚے لاگان تہٕ نٮ۪بر چھُس نیران۔ مےٚ نہ حظ چھُ مہر یا رسول اللہ۔ نبی پاکن فرموو، اے میانہِ یارٕ، تیٚلہِ آ یوٗرۍ ور، مےٚ ونتا قرآن منٛز چھِ کینٛہہ سوٗرٕ یاد؟ قرآن منٛز چھِ یہِ۔ یہِ اوس تتھ دورس منٛز، یتھ دورس منٛز ما چلہِ یہِ۔ مےٚ ونتا قرآنس منٛز چھِ یہِ کینٛہہ سوٗرٕ یاد؟ اہن میانہِ نبی، مےٚ چھِ یاد۔ دوٚپنس، تیٚلہِ آ پر قرآن منٛز کینٛہہ سوٗرٕ۔ یِمے تھٲے نبی پاکن أمِس مہر، مگر دوٚپنس، مہر چھُ ادا توٚتام گژھِ نہٕ حلال، توٚتام گژھِ نہٕ حلال، میانیو جوانو۔ یہِ زن حضرت آدم علیہ السلامن ووٚن، دوٚپُن، میانہِ رۄبا، یہِ حوا کتھ کِژھ بنٲوتھن؟ دوٚپنس، چانہِ باپتھ۔ آدم علیہ السلامن نیوٗ دستِ مبارک، دوٚپُن، آدم دستِ مبارک نیوٗ پتھ۔ دوٚپُن، میانہِ رۄبا، کیازِ؟ دوٚپُن، وُنہِ نا چھِ ژےٚ پٮ۪ٹھ یہِ حلال، وُنہِ نا چھِ ژےٚ پٮ۪ٹھ یہِ حلال۔ دوٚپُن، میانہِ رۄبا، تیٚلہِ کر گژھِ حلال؟ دوٚپُن، گۄڈٕ چھُ مہر دیُن۔ گۄڈٕ چھُ کیٛاہ دیُن؟ مہر۔ یہِ ووٚتھُس، دوٚپُن، میانہِ رۄبا، بہٕ کیٛاہ مہر کرٕ ادا؟ جنتس منٛز نہ کٲم، نہ کار، نہ کانٛہہ چیٖز۔ علماء کرام کرن بیان، تمام علماء چھِ اتھ پٮ۪ٹھ متفق۔ دپان حضرت آدم علیہ السلام ووٚن خداین، دوٚپُن، آدم، تلا پر 10 درود جناب محمد رسول اللہ۔ کٔژ درود پٔرۍ حضرت آدم علیہ السلامن حضرت محمد رسول اللہ صلی اللہ علیہ وسلمس پٮ۪ٹھ، یُس نبی یِنہٕ وول اوس، أمۍ پٔرۍ درود، دوٚپنس، اب یہ حوا تجھ پہ حلال ہو گئی ہے۔ مہر بغٲر نہٕ حلال۔ مگر میٲنۍ جوان چھِ وٕنکٮ۪ن تِمن لڑکِیَن سۭتۍ وۄتھٕ بیٖٹھ، یِم نہٕ یِم زانٲنی۔ اکھ چھِ یچگام کِنۍ، بیٛاکھ چھِ یپٲرۍ، بیٛاکھ چھِ کٲنِر کِنۍ، بیٛاکھ چھِ کپٲرۍ تام۔ مےٚ دوٚپ، میانہِ جوانا، یہِ کیٛاہ، یہِ کیٛاہ دٔلیٖل؟ دوٚپُن، یہی تو شیطان ہے۔ مےٚ دوٚپ، أمِس شیطانس ووٚنُے خداین، ان الشیطان للانسان عدو مبین۔ دوٚپنَے، شیطان چھُ چون ننیوان دشمن۔ کیٛاہ چھُ؟ ییٚتہِ اگر انسان ونہِ، دپہِ، ہُمِس شخصس سۭتۍ مہٕ پکھ، یہِ چھُ چون دشمن، یہِ اوس چٲنۍ مخالفت کران راتھ، ون میانہِ جوان، أمِس سۭتۍ پکھا؟ پکھا؟ کلام کرُن چھُے نہٕ ژےٚ برداشت گژھان أمِس سۭتۍ۔ ژٕ چھُکھ دپان، یہِ چھُ میٲنۍ مخالفت کران، یہِ چھُ میون دشمن، مےٚ چھُ یہِ دۄن أچھن کھران۔ ییٚمِس خدایی ونہِ، یہِ چھُ کیٛاہ؟ ییٚمِس خدایی ونہِ، ان الشیطان للانسان، اے انسان، یہِ شیطان یُس ژےٚ دوست چھُتھن بنومُت، یُس ژےٚ یار چھُتھن بنومُت، وٕنکٮ۪ن معاشرٕ خراب۔ مےٚ دوٚپ، مولا، دلیل وجہ؟ دوٚپُن، شیطان کو یار بنا لیا۔ ورنہ گژھِ ہا نہٕ معاشرٕ خراب، ورنہ گژھِ ہا نہٕ سماج برباد کینٛہہ۔ وٕنکٮ۪ن چھُ میٲنِس کورِ مٲلِس دپان، حضرت، خاندر کٔرۍ زِ ہا ییٚمِس کورِ۔ دوٚپُن، بہٕ حض کرٕ ہا خاندر، مگر وٕنہِ چھِ 5 لچھ مےٚ جمع گٔمٕتۍ۔ کٔژ؟ 5 لچھ۔ مےٚ دوٚپمَس، تیٚلہِ کوٗتاہ چھُ لگان خاندرس؟ دوٚپُن، یوٚت کال نہٕ 10 گژھن برابر، کورِ ہٮ۪کہٕ نہٕ خاندرٕے کٔرِتھ۔ اللہ۔ 10 لچھ رۄپیہِ چھُ لگان کتھ؟ خاندرس۔ مےٚ دوٚپ، میانہِ جوانا، یِہوٚے خاندر گژھِ لچھس منٛز، یِہوٚے خاندر گژھِ 50,000 منٛز، یِہوٚے خاندر گژھِ میانہِ جوانا کرورن منٛز تہِ۔ مگر میانہِ جوان، ژےٚ ما تھووُتھ وۄنۍ امہِ ساتہٕ نظر پنٕنۍ غریٖب کوٗر؟ ژےٚ ما تھووُتھ ہمسایہِ مدِ نظر، ییٚمِس ہمسایہِ سُنٛد حق ووٚنُے نبی پاک علیہ السلام؟ دوٚپنَے، اگر بہٕ وَنہٕ ہاے جایداد منٛز حصہٕ دیُن، بہٕ تھاوانَے پنُن ہمساے امہِ جایدادُک وٲرِث دار۔ حق کٔمۍ سُنٛد؟ ہمسایہِ سُنٛد۔ مگر ییٚلہِ ژےٚ وۄنۍ خاندر کوٚرُتھ، ژےٚ دوٚپُتھ، واے، مےٚ گژھِ لُکھ وَنٕنۍ، آ، فلٲنی عبدالغنی صٲبس اوس خاندر کورِ، أمِس اوس واقعی خاندر۔ مےٚ دوٚپمَس، کیٛاہ حظ؟ دوٚپُن، بچہٕ کٔٹۍ تہِ ٲسِن أنۍمٕتۍ، گٮ۪وَن وٲلۍ تہِ ٲسِن أنۍمٕتۍ۔ مےٚ دوٚپمَس، میانہِ جوانا، اگر أمۍ سٕے عبدالغنیَس بہٕ وٕنۍ وَنہٕ، تَلہٕ حظ عبدالغنی صٲب، فلٲنی جایہِ چھِ مسجد تعمیٖر کرٕنۍ، رۄپیَس 10,000 دِ تہٕ مسجد دِیا۔ یِم گژھن کُڑٕرۍ، یِم دِنہٕ خٲطرٕ چھُنہٕ یہِ تیار۔ مےٚ دوٚپمَس، دلیٖل وجہ؟ دوٚپُن، إن الشيطان للإنسان عدو مبين۔ ہتا یُس أمِس دُشمن اوس تھاوُن، أمۍ ییٚلہِ سُے دوس بنوو، یِم پونٛسہٕ کتہِ لگن مسجدِ؟ ہتا میانہِ جوان، میانہِ عزیز، مےٚ دیٖزِ معٲفی۔ زانٛہہ چھا عبدالغنی پننِس گامس منٛز سنیومُت؟ ییٚتہِ ما کانٛہہ غریٖب کوٗر، ییٚتہِ ما کانٛہہ مۄنٛڈ خاتوٗنا، ییٚتہِ ما کانٛہہ محتاجا، ییٚمِس شامس وَے چھُ آسان، ییٚمِس نہٕ شامس کھٮ۪نہٕ خٲطرٕ کانٛہہ چیٖز چھُ آسان؟ او وقتہٕ کیو جوانو، تلا نبی ونان، بہٕ آس رحمت بنٲوِتھ، بہٕ آوُس کائناتس رحمتاً للعالمین۔ یا چھُ سُے نبی، یُس نبی بۄچھِ ہتٮ۪ن وٕچھان فاقے، مگر پانہٕ روزان فاقے محمد رسول اللہ، مگر یِمن بۄچھِ ہتٮ۪ن چھُ کھیاوان۔ دوٚپُن، میانہِ نبی، یہِ کیٛاہ چھا یِم کھیاوان؟ دوٚپُن، بہٕ چھُس نا رحمتاً، بہٕ چھُس نا کائناتُک نبی۔ ہتا یُس نبی پن یتیٖمن وٕچھان ننگے، نبی پاک نالہٕ کڑان پنٕنۍ قمیٖض مُبارک، یِمن ژوٗرِ تنہٕ ولا۔ ہتا تتھ ووٚن کٔمۍ تام شٲعرن، دوٚپُن، مہربان فخرِ گلستان رحمتاً للعالمین، مہربان فخرِ گلستان رحمتاً للعالمین، جان کوتاہ جانِ جانان رحمتاً لل، یس نہٕ کینٛہہ چھُے نٲلۍ آسان، تس ولان تن ژوٗرِ پٲٹھۍ۔ یس نہٕ کینٛہہ چھُے نٲلۍ آسان، تس ولان تن ژوٗرِ پٲٹھۍ۔ زانٛہہ تہِ ما چھُے غٲرس باوا رحمتاً لل۔ کانٛہہ چھا سُہ یُس مٲنٛزِ رٲژ پٮ۪ٹھ نعت خوٲنی کرِ ہا، دپہِ ہا، نہ، مٲنٛزِ راتھ منہٕ ہاوان، بس از کرٕ ہا راتس تبلیغا، از پرٕ ہا راتس نعت جناب محمد۔ تتھ کُن چھنہٕ کٲنٛسہِ رغبتھٕے۔ مےٚ دوٚپمَس، میانہِ محبوٗبہٕ، کیٛازِ؟ دوٚپُن، یِم چھِنہ دُنیہٕکۍ ہوس دار بنیمٕتۍ، یِم چھِنہ دُنیہٕکۍ بنیمٕتۍ ہوس دار۔ ہا وقتہٕ کہِ جوان، یِم ماز کوینٹل 5 ماران چھِ، 10 ژٕ ماران چھِ، گوٚبرٕ مٲلِس چھُ سال یورے دیُن۔ أمِس چھُنہ ولیٖمہ کرُن۔ تَلہٕ حظ کٔرِن، أمۍ آسہِ سال دیُتمُت بِچٲرۍ۔ ولیٖمہ روٗد نہٕ یاد۔ نبی پاک علیہ السلامن فرمو، دوٚپُن، میانیو یارو، ییٚلہِ نکاح کٔرِو، ییٚلہِ خاندر کٔرِو، خاندارٮ۪ن أنِتھ ٲسۍ سال دِوان۔ میانہِ نبی، کیٛازِ؟ دوٚپُن، یا چھُے ولیٖمہ، ولیٖمہ سۭتۍ چھُ چون نکاح روزان محفوٗظ۔ چٲنِس نکاحس چھنہٕ بلایہِ پوران، چٲنِس نکاحس چھنہٕ بلایہِ پوران۔ چون نکاح چھُ یِوان اعلیٰ ماننہٕ، بیٚیہِ گژھِ ٹٲٹھِس نبی سُنٛد سُنت زِندٕ۔ نبی پاکن فرمو، دوٚپُن، ییٚمۍ یتھ دورس منٛز اکھ سُنت زِندٕ کوٚر، تٔمِس چھُ 100 شہیٖدن ہُنٛد ثواب۔ کٔژن؟ اگر اکھ سُنت ژٕ زِندٕ کرکھ۔ مگر ادٕ مٲرۍ مازس 5-10 کوینٹل۔ یِم ژھٕنۍ خاندر برونٛٹھٕے مٲرِتھ، آے لُکھ، کھیوکھ سالا، یِم چھِنہٕ کھٮ۪تھ تہِ بِچٲرۍ پتہٕ آسان پتہٕ اورٕ، یِم آسان اورٕ توتہِ وُریانَے ووران۔ دوٚپمَکھ، کیٛاہ حظ؟ توتہِ اوسُس اکھ سیُن کم۔ وازن آسان 10 کٔرمٕتۍ ایکسٹرا۔ تِمو تہِ لٲگۍ نا تاونس۔ ہُمِس آسان کرٕنۍ کٲم، ہُمِس اگر مازس 2 کوینٹل لگان، وازٕ چھُ دپان، "نسا ان ژور۔" مےٚ دوٚپُس، "کیٛاہ حظ؟" دپان، "آز چھُ درٛامُت بیٛاکھ سیُن، سُہ ٹنٛگہٕ دار۔ آز چھُ درٛامُت سُہ گۄژٕ دار کیٛاہ تام۔ آز چھُ بیٛاکھ درٛامُت کیٛاہ تام بلایا۔" دوٚپمَس، "یارٕ میٛانہِ، ژٕ کرکھ کیٛاہ یتھ کایناتس منٛز؟ تُہۍ بدعات کۭتیاہ کٔرِو یتھ کایناتس منٛز؟ تُہۍ کۭتیاہ چیٖز کٔرِو ایجاد؟ آخر اس کا حساب تمہیں دینا پڑے گا۔" غریب کورِ ہا دیُتوٕ وۄٹہٕ، غریب کورِ ہا کھیوٚو زہر، غریب کورِ ہا دِوان پھٲسۍ پانس۔ مگر ذمہ دار وقت کے انسان ہے، ذمہ دار وقت کے مسلمان ہے، ذمہ دار اس قوم کے یہ حکمران ہے۔ میرے جوانوں، میرے عزیزوں، دین کو اپنے گھر سے فالو کرو، دین کو اپنے گھر میں ترجیح دے دو، دین کو اپنے گھر سے لاگو کر دو، تمہارا بیڑا پار ہو جائے گا۔ میرے نبی نے فرمایا ہے، "من یطع الرسول فقد اطاع اللہ"، ییٚمۍ اطاعت کٔر جناب محمد رسول اللہ۔ عبدالغنی صٲب دپان، لاگہٕ ہا نہٕ ٹینٹ مگر خبر لُکھ ما دِنم پامہٕ، دپنم ٹینٹ اوس نہٕ صحیح۔ مگر مےٚ دوٚپمَس، میانہِ عبدالغنی صٲبا، مےٚ دِ معٲفی، مےٚ دِ معٲفی۔ خبر بہٕ ما گژھٕ تیز۔ ژےٚ سوٗنٛچُتھ لُکن ہُنٛد، یہِ تہِ سوٗنٛچتھا زانٛہہ، خۄدا ما گژھٮ۪م ناراض، نبی ما گژھٮ۪م ناراض؟ یِمو خۄدا ناراض کوٚر، یِمو نبی ناراض کوٚر، تِمن چھُوا بوزُن کیٛاہ چھُ ونان خۄدا؟ دوٚپُن، "ان الذین یؤذون اللہ ورسولہ لعنہم اللہ فی الدنیا والآخرہ۔" دوٚپُن، یِمو ناراض کوٚر خۄدا تہٕ خۄداے سُنٛد رسول۔ یہِ چھِ مشرکانِ مکہ پٮ۪ٹھ یہِ آیت نٲزِل گٔمٕژ۔ مگر ییٚلہِ ژٕ آیتس غور کرکھ نا، یہ آیت ہمارے اوپر فٹ ہو جاتی ہے۔ وجہ؟ ہم نے وہ رسومات اپنائے ہیں، ہم نے وہ خرافات اپنائے ہیں۔ اسہِ لٲگۍ خدا کی قسم تِم خرافات، وٕنکٮ۪ن چھِ نِشٲنۍ آسان، نِشان چھِ یِوان لاگنہٕ 10-10 لچھ۔ یۄس نِشٲنۍ نہٕ کِہیٖنۍ چھِ، نِشٲنۍ چھَنہٕ کِہیٖنۍ۔ چھےٚ کیٛاہ یہِ؟ نکاح چھُ سِمپل۔ مٲنٛزِ راتھ چھَنہٕ کُنہِ مٲنٛزِ راتھ۔ یُس نہ ژٕ وَنان ڈُب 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 ڈُب۔ یہِ چھَنہٕ کُنے۔ راتس وُنِندُر کَرُن۔ ہاں؟ راتس نَژُن۔ راتس اگر شبس منٛز وَنوے نا بیٚہہ، خۄدایس کر زارٕ پار۔ بس تَتہِ چھے کان یِوان۔ اکھ لنٛگ چھُکھ تُلان، بیٛاکھ چھُکھ ترٛاوان۔ اکھ چھُکھ تُلان، بیٛاکھ چھُکھ ترٛاوان۔ وجہ؟ وجہ؟ یہِ چھَنا کٲم کٔمۍ سٕنٛز؟ ذاتِ ذوالجلال حضرت، مگر یتھ منٛز ونی نہٕ ژےٚ کانٛہہ، ہے، یہِ کیٛاہ چھُکھ کران؟ ہے، یارٕ میانہِ، کیٛاہ گوٚو؟ ہمسایہ تھٲوُکھ راتس ہُشارے، یہِ کیٛاہ گوٚو؟ بٮ۪مارے گرس منٛز، تلا ژھۄپہٕ کٔرِو پٔہرس۔ اتہِ آسہِ شیطان پانے نژان، اتہِ آسہِ شیطان پانے رقص کران، اتہِ آسہِ شیطان پانے ڈانس کران، ڈسکو کران۔ جوانو، برباد ہا گوٚو معاشرٕ، برباد ہا گٔے کٔشیٖر، دزن ہا مُلکہِ کشمیٖر وٕنکٮ۪ن۔ کم گۄلاب گٔے، کم مٲنٛزِ مہراز درٛاے ییٚمہِ دُنیا، ییٚمہِ مُلکہِ کشمیٖر منٛز۔ ژےٚ چھُیا زانٛہہ تِمن ہُنٛد خیال گوٚمُت؟ PhD scholar ہا درٛاے چانہِ کٔشیٖرِ منٛز، PhD professor ہا درٛاے چانہِ کٔشیٖرِ منٛز۔ ژٕ کرکھا ڈسکو؟ ژٕ وایکھا ڈب؟ ژٕ لاگکھا لُکن ہٕنٛزن کورٮ۪ن سۭتۍ وٕنہِ تہِ وۄتھٕ بیٹھ لاگٕنۍ؟ جوانا شرم، جوانا شرم۔ رب دپان، ییٚمۍ اطاعت کٔر خۄدایس تہٕ خۄداے سٕنٛدِس، سُے چھُ کامیاب، سُے چھُ کامران۔ تمی ووٚن نبی پاکن، دوٚپُن، "النکاح من سنتی"، نکاح چھُ میون ٹوٹھ سنت۔ "فمن رغب عن سنتی فلیس منی"۔ دوٚپُن، ییٚمۍ اَمہِ سنت نِش اعراض کوٚر، بُتھ پھیُر، سُہ چھُنہٕ اَسہِ منٛز میانیو جوانو۔ دوٚپُن، میانہِ نبی، کیٛازِ؟ دوٚپُن، نکاح کرنہٕ سۭتۍ چھِ شرم گاہ تہِ بچان، چشمہٕ تہِ بچان، گۄناہ کٲری نِش، بدکٲری نِش، بے حیٲیی نِش، بے راہ روی نِش۔ تِمن بیٚنٮ۪ن کیٛاہ ونہٕ، یِمن غٲر لڑکن سۭتۍ چھُ وٕنکٮ۪ن۔ ہیلو، کنس تل۔ أمۍ ترٛٲے نہٕ یَلہٕ۔ یپٲرۍ دَپان مودی سٕنٛدۍ چھِ أسۍ دُشمن، ہُپٲرۍ چھُ مودیَسٕے فیٖس بَران رٮ۪تہٕ کہِ دۄہ۔ ہاں؟ یہِ چھُنہ ضروٗری، مۄکلیو، یہِ چھُ بَرُن، یہِ چھُ بَرُن، یہِ چھُ بِچور پھِران، وَسان بۄن بۄن جہنمس۔ کوٗتاہ بۄن وَسان؟ اور کوٚت؟ اَتہِ چھُ بُتھِ جہنم ژٔکِس۔ اور کوٚت گژھان؟ اذان گژھان، یہِ آسان پھِران۔ مول کران۔ بوزان کتھٕے، آسان پھِران۔ موج آسان گوٚبرا یوکُن وٕچھ، آسان پھِران۔ لوٚگ آوُر۔ خٲر پٲٹھۍ تہِ چھُنہٕ آز سیوٚد پٲٹھۍ کران۔ السلام علیکم۔ ٹھیٖک پٲٹھۍ چھِو؟ یوکُن وٕچھ تہٕ حض پہرس۔ پھِران۔ کیٛاہ دٔلیٖل؟ وجہ؟ معاشرہ برباد، بے حیائی، بے راہ روی، بے رغبتی۔ تیٚلہِ اوس ماے تہٕ محبت، تیٚلہِ ٲسۍ پٮ۪وان دعوت نام توٗرۍ سوزٕنۍ ٲسۍ نا؟ پتہٕ ٲسۍ کران کٲم، پتہٕ ٲسۍ اتہِ بیٚہوان، اتی ٲسۍ پہرس بیٚہوان۔ پتہٕ اوس یہِ، ییٚمِس دپنہِ ٲسۍ گژھان، سُہ اوس پتہٕ چایہِ کپا تہِ انان۔ اتی اوسُس دپان، شُرۍ بٲژ ہٮ۪تھ ییٖزیو سٲری سالس۔ ہاں؟ آز کیٛاہ چھُ؟ یہِ کیٛاہ چھُ کارڈن منٛز سورُے بدراسو؟ یہِ چھُ دۄن ترٛٮ۪ن جاین گژھُن۔ ہاں؟ جلدی، جلدی۔ ہے، پہرس بیٚہس واریاہ کٲلۍ آو۔ نہ، ٹایم چھُنہٕ خۄدایا۔ گژھُن کوٚت چھُ؟ کُنُے۔ أمِس چھُنہٕ بہٕ تہِ گژھُن کُنُے۔ ٹایمٕے چھُنہٕ۔ بے قرٲری، بے سکوٗن، بے چینی۔ کیٛازِ؟ قرآن مٔشرو۔ اللہ تعالیٰ ہن دوٚپ، اگر ذِکِر چھے کرٕنۍ، ذِکرِ سۭتۍ چھُے قرار میلان۔ کتھ؟ دِلس۔ اتی چھُ بیہنس یِوان مزٕ، اتی چھُ بیہنس یِوان، کلام کرنس یِوان مزٕ۔ مگر یہِ قرارے درٛاو، یہِ سکوٗنٕے درٛاو۔ اللہ تعالیٰ قرآنس منٛز ونان، "الا بذکر اللہ"، دلوں کو قرار ڈھونڈنے والو، دلوں کو چین ڈھونڈنے والو، دلوں کو سکون ڈھونڈنے والو، یہ تمہیں بازاروں میں نہیں ملے گا، یہ تمہیں دکانوں پہ نہیں ملے گا۔ اگر ملے گا تو خدا کے کلام سے ملے گا، اگر ملے گا تو اللہ کے کلام سے ملے گا۔ اسی لیے تو رب نے کہا ہے، "الا بذکر اللہ تطمئن"۔ تتھ ووٚنُے علمدارن، دوٚپنَے، دِل چھُے گاٹے، حکمہ سا تھاوُن، ذِکرِ ہُنٛد پوٗنۍ دِس لَسہِ یوت اَوَے۔ تتھ ووٚنُے میٲنۍ خان صٲبن، دوٚپنَے، دِلا ذِکرِ احمد کران گژھ، کران گژھ، دِلا ذِکرِ احمد کران گژھ، کران گژھ، درودا دل و جان پران گژھ، پران گژھ، درودا دل و جان پران گژھ، پران گژھ، کرکھ یوٚت اطاعت أمِس تاجدارس، کرکھ یوٚت اطاعت أمِس تاجدارس، لبکھ تار سدرس تران گژھ، تران گژھ، لبکھ تار سدرس تران گژھ، تران گژھ۔ یِہوٚے نامِ نٲمی چھُ بے حد گِرٲمی، دِلس کھن تہٕ چشمہٕ جران گژھ، جران۔ ولا میانہِ جوان، تمی فرمایہِ نبی پاکن، دوٚپنَے، نکاح چھُے سنت میون، یہِ نکاح بچایی ژےٚ گۄناہ کٲری نِش، بے حیٲیی نِش، بے رغبتی نِش، مگر میٲنِس نبیَس لگہِ بلاے۔ اکہِ دۄہ آو پایہِ بوٚڑ نبی یور۔ اتہِ وٕچھِن عائشہ صدیقہ غمگیٖن، غمگیٖنی ہٕنٛدِس حالتس منٛز۔ یہِ ما چون تہٕ میون خانٛدر؟ دٔسلس سۭتۍ گٔے لڑٲے ہُتہِ کارخانس پٮ۪ٹھ تہٕ شرارت کوٚڑ خانٛدر۔ آفسس منٛز گٔے لڑٲے مُلٲزمس سۭتۍ تہٕ شرارت کوٚڑ۔ أمِس ما بِچارِ پتہٕ یہِ دَپو أمِس کیٛاہ گوٚو؟ اگر شرارت ہُمۍ سُنٛد، مےٚ کیٛاہ؟ ہاں؟ یہِ ما تَمہِ آیہِ؟ نبی پاک وٕچھان اَکہِ دۄہ عائشہ غمگیٖن، غمگیٖنی ہٕنٛدِس حالتس منٛز وٕچھان۔ اورٕ اَنان تشریٖف محمد رسول اللہ صلی اللہ علیہ وسلم، کلام کران عائشہ صدیقہ سۭتۍ۔ مگر عائشہ نہٕ تَمہِ آیہِ کلامے کران۔ أمِس وٕچھُن رویہِ ناز تغیر گوٚمُت، تبدیٖل گوٚمُت، غمگیٖنی وٕچھُن عائشہ صدیقہ۔ دوٚپُن، عائشہ، ژٕ کیٛازِ غمگیٖن؟ فرمونس، کِہیٖنۍ حض یا رسول اللہ۔ واریاہ کوٗشِش کرے نبی پاکن پنٕنۍ گرٕ واجنٮ۪ن اسناونس، گِنٛدناونس، خاندارنہِ سۭتۍ اسُن گِنٛدُن چھُ سنت۔ مگر مٲلِس ماجہِ تھی نہٕ، زِٹھٮ۪ن تھی ٲسۍزٮ۪س نہٕ گِنٛدان۔ ہاں؟ حیا ٲسۍ زِ کران مٲلِس تہٕ ماجہِ ہُنٛد، پردٕ ٲسۍ زِ کران مٲلِس تہٕ ماجہِ ہُنٛد۔ نبی پاکن فرمو، خاندارنہِ سۭتۍ اسُن گِنٛدُن، یہِ چھُ میون طریٖقہٕ، میون سنت۔ نبی پاک علیہ السلامو فرمو، دوٚپُن، ولا بہٕ ونے نکاح، ژےٚ کوٚرُتھ نکاح، مےٚ نتہٕ چھُکھ پتہٕ تھاوان خاندارنہِ۔ صُبحس آسہِ آفِس نیرُن، ہے موزٕ کتہِ سا چھُ؟ أمِس چھَنہٕ بِچارِ پَتہٕے، کالہٕ چھُ أمی کوٚڑمُت، یہِ چھَنہٕ أمِس پَتہٕ أمۍ کَتٮ۪تھ تھوٚو۔ لٔج بِچٲر تاونَس۔ ہاں؟ گٔے، گجبال کَتہِ سا چھُ؟ خاندارنہِ۔ ول نبی سٕنٛز تعلیٖم۔ نبی پاک صلی اللہ علیہ وسلم فرماوان، منٛزٕ اوسُس ہٮ۪وان عائشہ صدیقہ جاڑو دستِ مبارک منٛز۔ مےٚ دوٚپ، میانہِ نبی، ژٕ کیٛاہ اوسُکھ کران؟ دوٚپُن، پانے اوسُس حجرے مبارکس ڈُوان۔ پانے اوسُس حجرے مبارکس ڈُوان۔ اللہ، اللہ، اللہ۔ جناب محمد رسول اللہ۔ دوٚپُن، نعلین شیرنہٕ۔ نبی پاک علیہ الصلوۃ والسلام متعلق شان نعت خوان فرماوان، نعت خوان فرماوان۔ دپان نبی علیہ الصلوۃ والسلام، اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم۔ شاہِ مدینہ تس نازنیٖن، تس مہ جبیٖن قربان لگہ۔ شاہِ مدینہ تس نازنیٖن، تس مہ جبیٖن قربان لگہ۔ والشمس رویہِ، واللیل مویہِ، عنبرین بویہِ، قربان لگہ۔ حجرس ڈُونس نعلین شیرنہٕ، حجرس ڈُونس نعلین شیرنس، گرٕ کامہِ کرنہٕ قربان لگہس، گرٕ کامہِ کرنس قربان لگہس۔ نبی پاک دپان، عائشہ وُچھِم غمگیٖن، اورٕ ژاس بہٕ درٛاس گانس کُن، گانس منٛز ژاس، اتہِ أنِم زٕ سوارِ، زٕ گُرۍ أنِم کٔڑِتھ نٮ۪بر۔ مےٚ دوٚپ، عائشہ، ولہٕ از کرو ژٕ تہٕ بہٕ ریس۔ ریس کرو ژٕ تہٕ بہٕ، دوڑ لگاوو ژٕ تہٕ بہٕ۔ عائشہ دپان، أسۍ کٔتۍ گُرِس سوارِ۔ عائشہ، یورٕ گٔیَکھ ژٕے برونٛٹھ۔ دَپان، میانہِ نبی، مےٚ وَن تہٕ یہِ ریس کیٛاہ اچانک؟ دَپان، عائشہ، چون دِل وُچھُم نہٕ آزوردٕ، غمگیٖن وُچھمَکھ۔ مےٚ دوٚپ، وَلہٕ بہٕ کِتھ پٲٹھۍ کَرٕ عائشہ صدیقہ سُنٛد دِل خۄش؟ یہِ طریٖقہٕ کٔمۍ؟ جناب محمد۔ وۄنۍ یُس گرٕ واجنہِ چوبٕے دی، مار دی، مار دیس، چوب دیس، تہٕ تٔمِس کیٛاہ، سُہ کیٛاہ دَپہِ، مےٚ کوٚر نکاح۔ میانیو جوانو، میانیو عزیزو، گرٕ واجنٮ۪ن سۭتۍ کٔرِو حسنِ سلوک۔ یہِ چھَنہٕ تُہٕنٛز کنیز، یہِ چھَنہٕ تُہٕنٛز داے، یہِ چھَنہٕ تُہٕنٛز غلام کینٛہہ، بلکہِ چھِ یہِ تُہٕنٛز خاندارِنۍ۔ یہِ چھِ سۄے خاندارِنۍ۔ نبی پاک علیہ السلامو فرمو، اللہ تعالیٰ چھُ فرماوان، مرد چھُ خاندارنہِ ہُنٛد لباس، مردٕ سُنٛد لباس۔ لباسٕچ چھُپاوٕنۍ۔ کیٛاہ؟ چھُنا؟ لباس چھُ لٲگِتھ، عٲب چھُنا چھُپِتھ؟ لباسٕچ کٲم چھِ عٲب چھُپاوٕنۍ، نہ کہِ عٲب نٔنۍ کڑٕنۍ۔ اگر خاندارنہِ منٛز غلطی وٕچھکھ، أمِس کر نصیحت، ہاں؟ یہِ سمجھاوُن۔ حضور فرمو، اگر نہٕ مانہِ، بستر کر الگ، بستر کر الگ۔ یہِ چھُ سزا أمِس خاندارنہِ۔ تو میانیو جوانو، میانیو عزیزو، نہ کہِ پنچاٹھ لاگُن، نہ کہِ گام بوزناوُن، نہ کہِ دَہ بوزناوٕنۍ۔ پتہٕ چھِ اتھ نکاحس منٛز تِم چیٖز نٔنۍ نیران، یتھ منٛز نہٕ کانٛہہ، یِم نہٕ شوٗبہن کینٛہہ۔ حضورو فرمو، ییٚمہِ خاندارنہِ پانٛژن وقتن نمازن کٔر حفاظت۔ کٔژن؟ پانٛژن وقتن۔ بیٚیہِ کٔرِن پننِس عصمتس رٲچھ۔ بیٚیہِ کٔرٕن پننِس خاندار سٕنٛز اطاعت، فرما بردٲری۔ نبی علیہ السلام فرمو، جنتس چھِ ٲٹھ دروازٕ، یپٲرۍ أمِس خۄش گژھِ، تپٲری ژانم جنتس منٛز۔ سبحان اللہ۔ تو میانیو جوانو، یِم حقوٗق أمِس خاندارنہِ ژےٚ پٮ۪ٹھ چھِ، تِمے حقوٗق چھِ ییٚمِس خاندارس کٔمِس پٮ۪ٹھ؟ پننہِ خاندارنہِ پٮ۪ٹھ۔ أمۍ کوٚر أمۍ سُنٛد نفس قبوٗل، یہِ چھِ وۄنۍ أمۍ سٕنٛز خاندارِنۍ، أمۍ سُنٛد لباس، أمِس چھِ أمِس دُکھ، درد، غم، خوشی ہر وِزِ أمِس خاندارنہِ سۭتۍ روزُن۔ تو میانیو عزیز ساتھیو، میانیو بزرگو تہٕ دوستو، اللہ تعالیٰ دِیِن اَسہِ حقیٖقی نکاح کرنُک توفیٖق، تِتھے پٲٹھۍ نکاح کرنُک توفیٖق، یِتھ پٲٹھۍ کوٚر جناب محمد۔ حضورو فرمو، نکاح کٔرِو آسان، نکاح کٔرِو آسان، یہِ مہٕ بنٲیِو سخت، سخت مہٕ بنٲیِو، یُتھ نہٕ بیٚیِس کیُتھ کوٚڈُر بنہِ، بلکہِ بنٲیِو آسان۔ مگر اَسہِ بنوو نکاح سخت۔ آز چھِ ڈراے فروٹ ڈبہٕ، آز چھِ تمہِ آیہِ، زن چھِ خدا کی قسم تِم، کیٛاہ ونہٕ بہٕ، سُہ چھُ اکھ اکھ ڈراے فروٹ ڈبہٕ چھُ سُہ اکھ ژھوٚرُے ڈبہٕ گژھان 110 رۄپیہِ۔ تِم چھِ زٕ جورٕ آسان، 110، 150، 200، 250، یہِ چھِ رینج تمِچ۔ کرُن کیٛاہ چھُ تتھ؟ اورٕ انُن، ژھُنُن ڈسٹ بینس منٛز۔ یہِ چھُنہ ژھُنُن ڈسٹ بینس منٛز؟ یہِ چھُنہ درٛٲوِتھ ژھُنُن؟ وَن میانہِ جوانا، یہِ چھَنہ فضوٗل خرچی؟ برونٛٹھ ٲسۍ کران کٲم، ژایے کانٛہہ، ترٛایے ہلمس منٛز سُہ شیٖرِتھ۔ ٲس نہ؟ سُہ اوس طریٖقہٕ، سُہ اوس اصل طریٖقہٕ۔ خدا کی قسم، سُہ اوس بہتریٖن طریٖقہٕ۔ مگر یام أسۍ گٔے انگریزن ہُنٛد طریٖقہٕ، یپٲرۍ انگریز دُشمن، ہُپٲرۍ چھُ یِہُنٛدُے طریٖقہٕ۔ أنِو سا کیک مٲنٛزِ رٲژ منٛز، ژھٕنِو سا ژٔٹِتھ۔ پتہٕ چھِ اَڑٮ۪ن لِتھناونہٕ یِوان چٲنٛٹۍ، اَڑٮ۪ن چھِ بٕتھۍ، اَڑٮ۪ن چھِ کیٛاہ تام، گوٚوٕ کیٛاہ؟ رووٕ کیٛاہ؟ یہِ کتہِ چھُ نکاح؟ یہِ چھُ ہیٚنٛدٮ۪ن ہُنٛد رسم، یہِ چھُ ہیٚنٛدٮ۪ن ہُنٛد طریٖقہٕ۔ تَمی چھَنہٕ سانٮ۪ن نکاحن پتہٕ سۄ برکتھا، سُہ ماے تہٕ محبتھا کینٛہہ۔ کیٛازِ ییٚلہِ نہٕ طریٖقے اوس تَمہِ خٲطرٕ، سُہ طریٖقے ییٚلہِ نہٕ اوس، صرف تھوٚو یاد، ہے، نکاح ہسا چھُ سُنت، یہِ چھُ سُنت۔ ہتا طریٖقہٕ یِم نکاحس منٛز چھِ، تِم چھِنا سُنت؟ تِم تہِ چھِنا فالو کرٕنۍ؟ مگر نکاح تھوٚو مہرازن گوٚنٛڈ دستار، مہرنہِ لوگ لہنگا تہٕ ؤژھ تہٕ یِہوٚے گوٚو نکاح۔ نہ۔ ییٚمہِ نکاح خٲطرٕ کٔر حضوٗرو بہتریٖن جاے مقرر، مسجد۔ کیٛاہ کٔرٕن؟ مسجد۔ بہتریٖن دۄہ کوٚرُن مقرر جمعہ۔ مگر آز چھِ کران کٲم، مولوی صٲب، نکاح پرو گۄڈے، کیٛازِ؟ بوٚڑ بار ٹینشن مۄکلہِ۔ پتہٕ چھُ تتھ منٛز لگان یِہوٚے گنٛڈ کھنٛڈ جورا۔ یہِ چھُ گۄڈے ونان نکاح چھُ ٹینشن، یہِ چھُ پتہٕ ٹینشنٕے بنان۔ ییٚلہِ اتھ نیتٕے گۄڈٕ ٹینشن اوس، یہِ ٹینشنٕے مۄکلاوو کالے۔ أڑۍ چھِ ونان مٲنٛزِ رٲژ دۄہ، نہ، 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 تِم یِن نفر ژور تورٕ، فِکرے مۄکلہِ، ٹینشنٕے مۄکلہِ۔ پتہٕ چھُ صُبحس مہرازس یُنُے یوت، بس نیرُن چھُ، مےٚ اوس کوٚتُے کُنُے نہٕ۔ تو اس لیے یہِ نکاح مہٕ بنٲیِو ٹینشن۔ یام أسۍ یہِ أسۍ ونان چھِ، پتہٕ چھُ تی بنان۔ اس لیے نکاح چھِ برکت، نکاح چھِ رحمت۔ نکاح چھُ کائنات کِس پیغمبر علیہ الصلوۃ والسلام سُنٛد ٹوٹھ سُنت۔ یہِ چھُ زٕ قبیلہٕ رلاوان، زٕ خاندان رلاوان، ماے تہٕ محبت دۄن خاندانن منٛز۔ اہنٛدِ ذٔریعہٕ چھُ کائناتس پاپولیشن گژھان، ڈیولپ گژھان مسلمان، مسلمانن ہُنٛد کلچر برونٛٹھ پکان، مسلمانیت زندٕ گژھان۔ مگر آز کوٚرُکھ ہم دو تہٕ ہمارے دو۔ زٕ زاے نہ ترٛیٚیِم تھٲیزِ نہٕ کینٛہہ، کیٛازِ؟ خرچہٕ، خرچہٕ۔ اللہ تعالیٰ دپان نکاح کرنہٕ سۭتۍ چھِ برکت یِوان۔ ییٚلہِ خانٛدر برونٛٹھ چھُنہ خانٛدر ورٲے کٲنٛسہِ انسانس ونان، دپان چھِ، مےٚ چھُ آسان سخ بِچٲرِس امیُک شوق خانٛدر کرنُک، ہاں؟ پتہٕ ییٚلہِ خانٛدر چھُ کران، أمِس ییٚلہِ وۄنۍ ہورٕ انہٕ ہورٕ سمکھان بیٛاکھ، بہٕ چھُس ونان، کیٛاہ دٔلیٖل، ژےٚ راتھ خانٛدرا؟ استغفر اللہ، خانٛدرٕے یوت کٔرۍ زِ نہٕ دُنیاہس منٛز۔ یہِ چھُ کنن تھپہٕ کران۔ خانٛدرٕے یوت کٔرِتھ، بہٕ نا بُڈٕ نہٕ، مگر بُڈرووُس أمی۔ یہِ کیٛاہ چیٖزا چھُ بُڈراونُک یوٗت؟ مےٚ توٚر نہٕ فِکرِ، وُنیُک تام توٚر نہٕ مےٚ فِکرِ۔ اللہ تعالیٰ ہس پتھ، یہِ توٚر مےٚ وُنیُک تام فِکرِ، یہِ کیٛاہ چھُ بُڈراوان۔ کرو حضور کے طریقے پہ لے لو نکاح۔ ژٕ وٕچھ نکاحس منٛز یا فٲیدٕ کِنہٕ نۄقصان۔ ژٕ کرکھ نہٕ کنن تھپھ۔ اللہ تعالیٰ دِیِنو بوٗزِتھ عمل کرنُک توفیق۔ پروردگارا، یتھ جماعتس کر نارس گلزار۔ خدایا، یہِ کینٛژھا بوٗز، یہِ کینٛژھا بوزو، مزید خداوندا، تِمن کتھن پٮ۪ٹھ دِزِ عمل کرنُک توفیق۔ میانہِ ربا، نم جوان وٕنکٮ۪ن، میانہِ خدایا، یِم نکاح باپتھ پریشان، یِمن سوٗزِ رٕژ براندٕ کٔنۍ۔ پروردگارا، نیک براندٕ کٔنۍ۔ خداوندِ قدوسا، یِمن میانٮ۪ن جوانن، نتہٕ اگر یِمو وٕچھِتھ ٲس تھٲومٕژ تہٕ پتہٕ چھِ تِمے اگادِ گژھان، ہے۔ تہٕ بہرحال، اللہ تعالیٰ سوٗزنکھ رٕژ، صالح، متقی تہٕ پرہیزگار۔ پرہیزگار وٕچھنٕچ ٲسۍزیو کوٗشِش کران۔ حضوٗرو فرمو، مومن خاتوٗنن چھُ مومن مردٕے یِوان، مومن مردن چھُ مومن زنانَے یِوان۔ بہرحال، أسۍ چھِنہٕ مومنو منٛز کینٛہہ، اَسہِ چھِ تِمے پتہٕ یِوان حصس، پنٛزٕ مانو أسۍ تِمو، پنٛزٕ۔ تِمن چھِنہٕ پتہٕ یورُک وٮ۪ژان، تِم چھِ دَپان، "نہ سا، بہٕ کیٛاہ مانہٕ، مےٚ گژھِ آسُن یہِ چیٖز۔" تہٕ بہرحال، نیک تہٕ صالح برٛانٛدٕ کَنۍ ٲسۍزیون ژھانٛڈان، تہٕ سُہ ییٚمِس برٛانٛدٕ کَنۍ صحیح آسہِ، سُہ چھُ کامیاب۔ سُہ چھُ کامیاب۔ ییٚمِس اَتھ منٛز حجر اوس، سُہ چھُ بِچور دۄہَے ہوٚلُے پتہٕ۔ تٔمِس چھُنہٕ سیٚزر گژھان پتہٕ کینٛہہ، کیٛازِ تٔمِس چھَنَے برٛانٛدٕ کَنی حٔج آمٕژ۔ یوٚت کال نہٕ برٛانٛدٕ کَنۍ صحیح آسہِ، تیٖتِس کالس چھُ مرد بِچور اِنکمپلیٖٹٕے آسان۔ تہٕ اللہ تعالیٰ سوٗزِن اَسہِ یِمن کرنَے، تِمن سوٗزِن رٕژ، یِمو کوٚرمُت تِمن پوشنٲیِن۔ پروردگارا، تِمن ہاو تِہُنٛد رُت بہار۔ پروردگارا، یِمن دۄن بچن کر پانہٕ ؤنۍ ماے تہٕ محبت عطا۔ پروردگارا، یِہنٛدِ ذٔریعہٕ یِم کائناتس اولاد، تِم سوٗزِکھ نیکوکار، صالح اولاد، متقی اولاد۔ صلی